ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وسلم، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أم كنتم شهداء إذ حضر يعقوب الموت إذ قال لبنيه ما تعبدون من بعدي قالوا نعبد إلهك وإله آبائك إبراهيم وإسماعيل وإسحاق إلها واحدا ونحن له مسلمون. وقال النبي صلى الله تعالى عليه وسلم: إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم، وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. تفصیلی بیانات ٲسۍ صُبحہٕ پٮ۪ٹھٕ۔ الحمدللہ، بڑٕ شوق و ذوق سان چھِ سامعیٖن صُبحہٕ پٮ۪ٹھٕ یتھ جلسس منٛز حاضر۔ انشاءاللہ نفع آسہِ ووتمُت واریاہ۔ چوٗنٛکہِ نمازِ ہُنٛد وقت تہِ چھُ قریب، زیادٕ تفصیلی بیان چھُنہٕ وٕنکیٚس کرُن مقصد کینٛہہ۔ آز چھِ اَسہِ ییٚتٮ۪تھ یَتھ مسجدِ پاکَس منٛز أکِس خاص نسبتَس پٮ۪ٹھ یہِ مجلس منعقد کٔرمٕژ۔ سُہ گوٚو یہِ کہِ ییٚتہِ چھِ أسۍ واریاہو ؤریو پٮ۪ٹھ اَکھ مکتب اَکھ چلان، اور الحمدللہ تَتھ مکتبَس منٛز چھِ واریاہ تعدادَس منٛز بَچہٕ یِوان۔ انشاءاللہ تِمو منٛز یِن کینٛہہ بچہٕ برونٛٹھ کُن تہِ ییٚتٮ۪تھ، یِمو قرآن پاک ناظرِ کوٚر شروع بالکل نورانی قاعدٕ پٮ۪ٹھٕ۔ اور وٕنکیٚس چھِ واریاہ بچہٕ یِمن زن عم سپارٕ زبٲنی یاد چھِ۔ یِم چھِ تِم بچہٕ یِم زن دۄہس گورنمنٹ سکوٗلس منٛز چھِ آسان۔ صُبحس شامس چھِ تِم یِوان گنٹس أڑِس گنٹس۔ امہِ علاوٕ چھِ واریاہ دُعا تِمن یاد، قرآن پاکٕکۍ دُعا، حدیث مبارکن ہٕنٛدۍ دُعا، احادیث، یِم زن لۄکٕٹۍ لۄکٕٹۍ حدیث پاک علماء کرامو کتابن منٛز لیکھمٕتۍ چھِ، تِم حدیث مبارک بیٚیہِ تِمن ہُنٛد معنی، یِم تہِ چھِ واریاہ تِمن زبٲنی یاد۔ قرآن پاک تِم الحمدللہ تجویٖد سان پران، یِم زن تجویٖدٕکۍ قوٲعد چھِ، تِم تہِ چھِ تِمن یاد۔ تہٕ وٕنکیٚس چھِ اَسہِ یہِ مجلس تٔتھۍ مُتعلق حظ تھٲومٕژ یہِ، تہٕ انشاءاللہ تِمن بچن دِمو أسۍ ییٚتٮ۪ن انعام، تِمن کرو حوصلہٕ افزٲیی۔ لہذا تفصیٖلی بیان آسہِ نہٕ کِہیٖنۍ۔ البتہ اکھ آیہ کریم پوٚر مےٚ قرآنِ پاکُک تۄہہِ برونٛٹھ کنہِ، تتھ مُتعلق کرٕ بہٕ کینٛہہ عرض۔ قرآنِ پاکس منٛز چھِ پانٛژن قٕسمن ہٕنٛدۍ علوٗم، پانٛژن قٕسمن ہٕنٛدۍ علوٗم۔ حضرت شاہ ولی اللہ صاحب محدث دہلوی رحمۃ اللہ تعالیٰ علیہ، تِمو چھِ اَمِچ تفصیٖل لیٚچھمٕژ أکِس عربی کِتابہِ منٛز۔ تَتھ عربی کِتابہِ چھُ ناو الفوز الکبیر فی اصول التفسیر۔ الفوز الکبیر فی اصول التفسیر۔ یہِ چھِ نصابس منٛز تہِ، نصاب گوٚو سیلبس، یِم زن عربی درجات چھِ، تتھ منٛز چھُ سیلبسس منٛز یہِ تہِ۔ یہِ چھِ بڑٕ الہٲمی کِتاب یِوان ماننہٕ، زبردست کِتاب چھِ یہِ۔ چھےٚ یہِ لۄکٹٕے، مگر واریاہ خزانہٕ چھُ اتھ منٛز بٔرِتھ۔ تِمو پانٛژو علوٗمو منٛز چھُ اکھ علم، یہِ کُن حضرتو اشارٕ چھُ فرمومُت، سُہ گوٚو تذکیٖر بایام اللہ۔ تذکیٖر بایام اللہ۔ اَمیُک معنی کیٛاہ گوٚو؟ اَمیُک معنی گوٚو، اللہ تبارک تعالیٰ چھُ پننٮ۪ن بندن نصیحت فرماوان مختلف طریٖقو۔ کُنہِ ساتہٕ چھُ اللہ تبارک تعالیٰ پننٮ۪ن بندن نصیحت فرماوان پرٛانٮ۪ن لُکن ہٕنٛدۍ واقعات بوزنٲیِتھ۔ تذکیٖر بایام اللہ۔ تذکیٖر گوٚو وعظ و نصیحت کرُن، سمجھاوٕنۍ، مگر کمہِ ذٔریعہٕ؟ کُنہِ ساتہٕ چھُ اللہ تعالیٰ نعمتہٕ تہِ یاد پاناوان، مےٚ دِژوٕ تۄہہِ ہۄ نعمت، مےٚ دِژوٕ یہِ نعمت، سُہ تہِ چھُ اکھ علم اکھ۔ تتھ چھِ ونان تذکیٖر بآلاء اللہ۔ اللہ تعالیٰ نعمتہٕ یاد پاناوان، اے انسان، ژٕ کِتھ کٲٹھۍ چھُکھ مےٚ نافرمٲنی کران؟ مےٚ ژےٚ أچھ بنایے، مےٚ ژےٚ زٮ۪و بنٲوٕے، الم نجعل لہ عینین ولسانا وشفتین۔ یہِ تہِ چھُ اکھ علم اکھ۔ اکھ علم چھُ یہِ تذکیٖر بایام اللہ۔ تتھ منٛز چھِ اللہ تبارک تعالیٰ ہن نافرمانن ہٕنٛدۍ واقعات تہِ بیان کٔرمٕتۍ، فرمان بردارن ہٕنٛدۍ واقعات چھِن بیان کٔرمٕتۍ۔ یِم واقعات کیٛازِ کٔرۍ اللہ تعالیٰ ہن بیان؟ عنوان سۭتی سپدیو اَسہِ معلوٗم کہِ اللہ تبارک تعالیٰ ہس ٲس نہٕ، نعوذ باللہ من ذالک، کانٛہہ دلیٖل ونٕنۍ کینٛہہ یتھ اُمتس۔ تِم بوزِہن دلیٖل اکھ، کہانی اکھ، نہ، بلکہِ اتھ منٛز ٲس نصیحت۔ یِہوٚے وجہ چھُ کہِ یِم زن کہانین ہٕنٛز کِتاب چھِ آسان، یِمن منٛز کہانی چھِ، سٹوریٖز چھِ آسان لیکھِتھ، تتھ منٛز چھُ اکھ کہانی یِوان أکسٕے جایہِ بیان کرنہٕ، پتہٕ چاہے 8 صفن آسہِ ہا، 10 صفن آسہِ ہا، 15 صفن آسہِ ہا، یوٗتاہ بوٚڑ سُہ واقعہ آسہِ۔ دوٚیمہِ جایہِ چھُنہٕ سۄ سٹوری لیکھنہٕ یِوان کینٛہہ۔ نہ، یہِ چھُ اصوٗل تِمن کِتابن ہُنٛد۔ چاہے سُہ اردو کِتاب آسہِ، چاہے سُہ عربی کِتاب آسہِ، چاہے انگریزی کِتاب آسہِ۔ اکھ کہانی مۄکلے، پتہٕ چھُ تُلان بیٛاکھ کہانی۔ یِتھے کٲٹھۍ اگر تاریخ آسہِ، أکِس بادشاہ سُنٛد مۄکلووُکھ سورُے ؤنِتھ، A پٮ۪ٹھ Y تام، پتہٕ تُلُکھ بیٛاکھ بادشاہ۔ مگر قرآن پاکُک اسلوٗب چھُنہٕ یہِ کینٛہہ۔ سُہ گوٚو یہِ کہِ موسیٰ علیہ الصلوۃ والسلام سُنٛد واقعہ گوٚژھ بظٲہِر آسُن أکسٕے سپارِ منٛز۔ مثلاً، اَمہِ سپارِ منٛزٕے کٔرِون تٔتی بیان۔ لگہِ ہا اَمہِ سپارِ منٛزٕے، یَتھ الف لام منٛزٕے پتہ کہِ اہن سا موسیٰ علیہ الصلوۃ والسلام کٕم ٲسۍ، پتہٕ کیٛاہ حالات آے تِمن پیش۔ مگر عقل چھِ حٲران گژھان۔ الف لام میم پرو، تتھ منٛز تہِ چھُ موسیٰ سُنٛد واقعہ واریاہ زیوٗٹھ۔ شیٚیِم سپارٕ تُلو، تتھ منٛز تہِ چھُ تِہُنٛد واقعہ۔ 16ہِم سپارٕ تُلو، تتھ منٛز تہِ تِہُنٛد واقعہ۔ 19ہِم سپارٕ، تتھ منٛز تہِ واقعہ۔ 20ہِم سپارٕ، تتھ منٛز تہِ۔ اتھ کیٛاہ وجہ چھُ؟ ییٖژہن پروردگارس ضرورت چھِ آسان، تِمے اجزا چھُ سُہ تمہِ ساتہٕ بیان فرماوان۔ پتہٕ ییٚمہِ ساتہٕ أسۍ تمام سپارٕ برونٛٹھ کنہِ تھاوو، ادٕ چھِ أسۍ ہٮ۪کان اکھ مضموٗن اکھ پتہٕ مرتب کٔرِتھ۔ پتہٕ چھِ لیکھان تہِ حالات۔ موسیٰ علیہ الصلوۃ والسلامس پٮ۪ٹھ چھُ مفسرین کرامو پتہٕ مستقل کتاب لیچھمٕژ، مثلاً قصص القرآن، مولانا حفظ الرحمان سیوہاری، یِمو چھُ اوٚنمُت موسیٰ علیہ السلام واقعہ، سٲری واقعات أکسٕے جایہِ، تمام آیت انکھ جمع کٔرِتھ تہٕ پتہٕ چھِکھ ترتیٖب دِژمٕژ تتھ۔ مگر قرآن پاکس منٛز چھنہٕ یہِ ترتیٖب کینٛہہ۔ وجہ کیٛاہ چھُ؟ نصیحت کرنُک انداز چھُ الگ آسان اور کہانی بوزناونُک انداز چھُ الگ آسان۔ أکِس شخصس اوس اشکال کہِ قرآن پاکس منٛز کیازِ چھُ بار بار، بار بار أکسٕے نبی سُنٛد تذکرٕ، ییٚتٮ۪ن تہِ سُے، پتہٕ ہوٚتٮ۪ن تہِ، پتہٕ ہوٚتٮ۪ن تہِ۔ یہِ اوس تٔمِس دِلس منٛز بار بار خیال یِوان۔ تٔمِس اوس نیٚچوٗ پران نیٚبرٕ۔ بہرحال، نیٚچوِس ٲس پتہ کہِ میٲنِس مٲلِس چھُ قرآن پاکس پٮ۪ٹھ اکھ اعتراض اکھ، حالانکہ قرآن پاکس پٮ۪ٹھ ییٚمِس اعتراض آسہِ، سُہ گژھِ کٲفِر۔ کیٛاہ گژھِ؟ دِلس منٛز تھووُن أنٛدٕرۍ کِنۍ۔ وۄنۍ اوس سُہ نیٚچوِس سمجھاوان، "گوٚبرا، ژٕ چھُکھ نیٚبرٕ پران، تتہِ چھُ ماحول خراب، تہٕ بہٕ چھُسے ژےٚ نصیحت کران، یُتھ نہٕ تمیُک شکار گژھکھ ژٕ۔ ژےٚ کۭتیاہ پونٛسہٕ لگن، تِم سوزے بہٕ، ژٕ آس مےٚ فون کران۔" "ہاں، ٹھیٖک چھُ ابوٗ جی، کینٛہہ پرواے چھُنہٕ، بہٕ کرٕ نہٕ وقت ضایع کینٛہہ۔" کٔرنس نصیحت۔ وۄنۍ ییٚلہِ زٕ ژور دۄہ روٗدِس، کٔرنس بیٚیہِ نصیحت، یِہوٚے نصیحت۔ وۄنۍ ییٚمہِ دۄہ نیرُن اوسُس کالہٕ، روٚٹُن بیٚیہِ أڑِس گٲنٛٹس کھنٛڈس، ونان چھُس یِہوٚے کتھ، وقتس کٔرۍزِ قدٕر، وقت کٔرۍزِ نہٕ ضایع کینٛہہ۔ ییٚلہِ وۄنۍ درٛاو، کھوٚت گاڑِ تہٕ وتہِ تہِ چھُس ونان یی۔ ییٚلہِ ایئرپورٹس پٮ۪ٹھ وٲتۍ، اتہِ تہِ لوگنس ونُن یی۔ تٔمۍ دوٚپُس، "ابوٗ جی، ژٕ وَن تہٕ مےٚ اکھ چیٖز، ژٕ کیٛازِ چھُکھ مےٚ بار بار اکٲے کتھ ونان؟ ژےٚ اوترٕ پٮ۪ٹھ ووٚنُتھ واریاہہِ پھِرِ، بوٗزے۔" دوٚپنس، "ہتا، بہٕ ہا چھُس دپان، ژٕ گوٚژھکھ نہٕ وقت ضایع کرُن کینٛہہ۔ یہِ وقت نا میلی ژےٚ بیٚیہِ کینٛہہ۔ دود حض چھُم أنٛدرٕ، یِہوٚے چھُم ونناوُن تہٕ بیٚیہِ کیٛاہ؟ اَسہِ نا اوس نہٕ تَمہِ زمانہٕ کِہیٖنۍ، أسۍ تہِ پَرہاو کینٛہہ، غُربت ٲس وغیرہ ہُہ یہِ۔" دوٚپُس، "گوٚو یِہوٚے درد چھُ ژےٚ أنٛدٕرۍ کِنۍ، بار بار چھُکھ اَکَے کَتھ وَنان؟" دوٚپنَس، "اۭں۔" دوٚپنَس، "یہِ ما چھُکھ ژٕ غلط کَران؟" دوٚپُن، "نہ، غلط کیٛاہ چھُس کَران؟ سَمجھاوان چھُس نہ، دود ہے چھُم أنٛدٕرۍ کِنۍ، مول ہے چھُسَے، اولاد ہے چھُ یِہَم دِلہِ جِگر۔" دوٚپنَس، "اَدٕ پروردگارَن اگر بار بار نصیحت کٔر پنٛنٮ۪ن بنٛدَن، ژےٚ کیٛازِ چھُے اعتراض تَتھ پٮ۪ٹھ؟ ژٕ گوٚکھ أکِس نفرٕ سُنٛد مول، أکِس لٔڑکہٕ سُنٛد مول، اور یوٗت کال گوٚوُے ژےٚ مےٚ سمجھاوان سمجھاوان، اور پروردگارس چھِ بندٕ ییٖتۍ لچھن تہٕ کروڑن منٛز۔ اگر پروردگار پننٮ۪ن بندن سمجھایہِ، فرعون سُنٛد واقعہ ونٮ۪کھ بار بار، نمروٗد سُنٛد واقعہ ونٮ۪کھ بار بار، قارون سُنٛد واقعہ ونٮ۪کھ بار بار، کہِ وٕچھِو تِمو کٔر نافرمٲنی اور تِم کِتھ کٲٹھۍ گٔے برباد۔ تہٕ اتھ پٮ۪ٹھ کیٛازِ چھُے ژےٚ اعتراض؟" یہِ کتھ آیہِ تٔمِس سمجھ، دوٚپنس، "ہے، بالکل صحیح ہے ووٚنُتھ ژےٚ۔ قرآن پاکٕچ نصیحتٕچ کِتاب، لہذا چھُ قرآن پاک اَمی انداز نصیحت فرماوان۔" قرآن پاکس منٛز چھِ فرمان بردار ہٕنٛدۍ واقعات، نافرمان ہٕنٛدۍ واقعات تہِ۔ یُس مےٚ یہِ آیہ کریم پوٚر، بڑٕ عجیٖب آیہ کریم چھُ یہِ، عجیٖب غریٖب۔ اتھ منٛز کیٛاہ فرماوان اللہ تبارک تعالیٰ؟ اتھ منٛز فرماوان اللہ تبارک تعالیٰ یتھ اُمتس، تِکیٛازِ قرآن پاک گوٚو نٲزِل اَسے کُن، فرماوان، اے اُمتیو، کیٛاہ تُہۍ ٲسوا تَمہِ ساتہٕ موٗجوٗد، ییٚمہِ ساتہٕ یعقوب علیہ الصلوۃ والسلامس دُنیا منٛز نیرنُک وقت ووت؟ ام کنتم شہداء، کیٛاہ تُہۍ ٲسوا تَمہِ ساتہٕ موٗجوٗد؟ اذ حضر یعقوب الموت، ییٚلہِ یعقوب علیہ الصلوۃ والسلامس موتُک وقت ووت۔ تَمہِ ساتہٕ کیٛاہ کوٚر تِمو؟ سیوٚدُے کتھا، اَسہِ منٛز اوس نہٕ کٕہٕنۍ حٲضِر۔ اللہ تعالیٰ فرماوان، تُہۍ ٲسِو نہٕ حٲضِر کینٛہہ۔ ؤلِو، بہٕ وَنو تَمہِ ساتہٕ کیٛاہ واقعہ آو پیش۔ پتہٕ کیٛاہ کوٚر تِمو؟ تِمو أنۍ جمع کٔرِتھ تَمہِ ساتہٕ پنٕنۍ سٲری اولاد، پوتے پوتیاں، نواسے نواسیاں، بیٹے بیٹیاں، سورُے پنُن خاندان اوٚنُکھ جمع کٔرِتھ۔ تَمہِ ساتہٕ ٲسۍ حضرت مصرس منٛز۔ کتھ منٛز؟ اصل روزن وٲلۍ ٲسۍ فلسطیٖنٕکۍ، مگر ٲخری ایامن منٛز ٲسۍ کتہِ تِم؟ مصرس منٛز ٲسۍ۔ تِکیٛازِ پتہٕ کوٚر تِمو بودٕ باش تٔتی اختیار۔ ییٖتِس کالس پتہٕ تقریباً 225 ؤری گٔے، ییٚلہِ یہِ موسیٰ علیہ الصلوۃ والسلام پتہٕ بنی اسرائیل واپس نِیے کوٚت؟ فلسطیٖن۔ ییٚلہِ سٲری جمع کٔرِکھ، پتہٕ فرمووُکھ کہِ میانیو گوٚبرو، میانیو دِلہٕ جِگرو، مےٚ چھُ وۄنۍ دُنیا منٛز نیرُن، تِکیٛازِ حالات چھِ تِمے۔ اور انبیاء علیہم الصلوۃ والسلامن چھُ یِوان وننہٕ تہِ رۄب سٕنٛدِ طرفہٕ، فلٲنۍ وقتس پٮ۪ٹھ چھُو تۄہہِ دُنیا منٛز نیرُن۔ فرمونکھ، أکِس کتھِ دِیِو مےٚ جواب، بس بہٕ نیرٕ دُنیا منٛز۔ یعنی کٲشِر پٲٹھۍ وَنو، شُہُل نیرٕ۔ کیٛاہ نیرٕ؟ فِکِر روزٮ۪م نہٕ پتھ کُن کِہیٖنۍ۔ مٲلِس کیٛاہ چھِ آسان فِکِر؟ ماجہِ کیٛاہ چھِ آسان فِکِر اولادن ہٕنٛز؟ یِم گٔژھۍ ٹھیٖک پٲٹھۍ روزٕنۍ، یِم گٔژھۍ نہٕ ژُوٕنۍ پانہٕ ؤنۍ کِہیٖنۍ۔ یُس مےٚ یہِ کینٛہہ جایدادا بنٲومٕژ چھِ، اتھ گٔژھۍ نہٕ یِم فوفنٲیی گردِ آسمٲنی کرٕنۍ کینٛہہ۔ یہِ سورُے چھُ آسان تٔمِس تمنا، سُہ چھُ کران اَمے اندازٕچ نصیحت۔ مگر یعقوب علیہ الصلوۃ والسلامن سۄمبرٲے، سۄ ٲس نصیحت عجیٖب غریٖب۔ کیٛاہ فرموو اللہ تعالیٰ ہن؟ ام کنتم شہداء اذ حضر یعقوب الموت اذ قال لبنیہ۔ تِمو کیٛاہ فرموو پننٮ۪ن اولادن ییٚلہِ سٲری جمع کٔرِتھ گٔیے سٲری جمع؟ فرموو، میانیو گوٚبرو، بہٕ نیرٕ دُنیا منٛز، أکِس کتھِ دِیِو جواب تہٕ بس۔ ابوٗ جان، کیٛاہ حض؟ فرمووُکھ، ما تعبدون من بعدی۔ مےٚ ؤنۍ تو میانیو گوٚبرو، مےٚ پتہٕ کٕہٕنٛز عبادت کٔرِو؟ مےٚ پتہٕ کٕہٕنٛز بندگی کٔرِو تُہۍ؟ تُہۍ کتھ دیٖنس پٮ۪ٹھ روٗزِو تُہۍ؟ بس اتھ کتھ دِیِو مےٚ جواب۔ یُتُے اوس تِمن پرٛژھُن، ما تعبدون من بعدی۔ گوٚو فِکِر ٲس تِمن یہِ کہِ میٲنۍ اولاد روزِ نا دیٖنس پٮ۪ٹھ، کیٛاہ کرن کیٛاہ نہٕ کرن۔ بس امچی فِکِر ٲسٕکھ، تِہنٛدِ دیٖنہٕ ایٖمانٕچ فِکِر۔ باقٕے یِم کتٮ۪تھ روزن، بسن کتہِ، کھٮ۪ن کتہِ، کیٛاہ کرن، تتھ متعلق فرمووُکھ نہٕ کینٛہہ۔ تِمو دیُت واپس جواب، قالوا نعبد إلهك۔ ابو جی، دادا جی، نانا جی، أسۍ کرو عبادت چٲنِس مولا سٕنٛز، چٲنِس معبوٗد سٕنٛز۔ إلهك۔ وضاحت موٗجوٗب ونوس، وإله آبائك۔ بیٚیہِ یِم چٲنۍ آبا و اجداد چھِ، تِہنٛدِس معبوٗد سٕنٛز کرو أسۍ بندگی۔ إبراهيم وإسماعيل وإسحاق۔ ابراہیم علیہ الصلوۃ والسلام تہِ، اسماعیل علیہ السلام، اسحاق علیہ السلام۔ إلها واحدا، إله، یُس کُن وحدہ لا شریک پروردگار چھُ، تُہنٛز عبادت کرو۔ ونحن له مسلمون۔ ابا جان، أسۍ چھِ سٲری تُہنٛدۍ فرمان بردار، ژٕ مہ حظ ہےٚ غم کینٛہہ۔ معلوم سپدیو کہِ یعقوب علیہ الصلوۃ والسلامس ٲس تمہِ وِزِ فِکِر کٕمن ہٕنٛز؟ پننٮ۪ن اولادن ہٕنٛز۔ یِتھے کٲٹھۍ چھُ اللہ تعالیٰ ہن بیٛاکھ دعا کوٚرمُت نقل قرآنِ پاکس منٛز ابراہیم علیہ الصلوۃ والسلام سُنٛد۔ تِم ییٚلہِ خانہ کعبہ بناوان ٲسۍ، تِمو چھِ پروردگارس منٛگہٕ منٛگ کٔرمٕژ۔ اکھ دعا منٛگوس، ربنا تقبل منا إنك أنت السميع العليم۔ امیُک معنی گوٚو، اے پاک پروردگار، سٲنۍ یہِ خدمت کر تہٕ قبوٗل، ژٕ چھُکھ بوزن وول تہِ تہٕ زانن وول تہِ۔ یہِ دعا کیازِ کوٚر نقل اللہ تعالیٰ ہن؟ اتھ منٛز تہِ اوس سانہِ خٲطرٕ سبق۔ اتھ منٛز اوس یہِ سبق سانہِ خٲطرٕ کہِ اگر تُہۍ کۭژاہ تہِ بٔڑ عبادت کٔرتو، اخلاص تہِ ٲسۍتنو، مگر مِنت تھٲیزیو نہٕ اللہ تعالیٰ ہس کینٛہہ، نہ تھٲیزیو مِنت رسول پاک صلی اللہ علیہ وسلمن۔ سوال، کانٛہہ مُسلمان ہیٚکیٛاہ مِنت تہِ تھٲیِتھ؟ قرآن پاکس منٛز چھُ آیہ کریم، اکھ جماعت آیہِ مدینہ طیبہ، تِمو کوٚر پننہِ اسلامُک اظہار اتھ اندازس منٛز زن ٲسۍ تِم مِنت تھاوان رسول پاک صلی اللہ علیہ وسلمن۔ یہِ چھُ قرآن پاکس منٛز۔ قرآن پاکس منٛز کیٛاہ چھُ؟ يمنون عليك أن أسلموا قل لا تمنوا علي إسلامكم۔ یا رسول اللہ صلی اللہ علیہ وسلم، یۄس یہِ جماعت تۄہہِ نِش آیہِ، یِم چھِو حظ تۄہہِ مِنت تھاوان، اَسہِ پوٚر کلمہٕ، اَسہِ پوٚر؟ يمنون عليك أن أسلموا، یِم چھِو تۄہہِ پٮ۪ٹھ احسانہ یوت تھاوان، اَسہِ ہسا پوٚر کلمہٕ، أسۍ بنیو مُسلمان۔ قل لا تمنوا علي إسلامكم، تُہۍ فرمٲیِکھ، مےٚ مہٕ تھٲیِو مِنت پننہِ اسلامٕچ کینٛہہ، بل الله يمن عليكم أن هداكم للإيمان، بلکہِ پروردگار سُنٛد چھو مِنت تہٕ احسان، ییٚمۍ تُہۍ ایٖمانس کُنتھ لٲگِو۔ اکھ دعا مونٛگُکھ یہِ۔ دوٚیِم دعا مونٛگُکھ، ربنا تقبل، ربنا واجعلنا مسلمين لك۔ اے پروردگار، اسہِ دۄن بناو تہٕ فرمان بردار۔ کٕمن دۄن؟ ابراہیم علیہ السلام، اسماعیل علیہ السلام۔ سوال، تِم ٲسۍ نا فرمان بردار؟ ٲسۍ، مگر مزید توفیق ٲسۍ منٛگان رۄبس۔ اتھ منٛز چھُ سانہِ خٲطرٕ سبق، پرٛٮ۪تھ کانٛہہ مُسلمان آسہِ مزید توفیق منٛگان پننِس پروردگارس۔ یِتھ کٲٹھۍ أسۍ رۄبس صحت منٛگان چھِ، ڈوٗنۍ منٛگان، ژوٗنٛٹھۍ منٛگان، اولادن ہٕنٛز ترقی منٛگان، کیٛاہ کیٛاہ چھِس نہٕ منٛگان، یِتھے کٲٹھۍ گژھِ پروردگارس بار بار ہدایت منٛگُن، توفیق منٛگُن۔ اور ہیٚچھنٲومٕتۍ تہِ چھِ پروردگارن۔ پرٛٮ۪تھ نٮ۪مازِ منٛز چھُنہٕ صحت منٛگنُک کُنہِ جایہِ تذکرے، حالانکہ سُہ چھِ أسۍ مٔنٛگتھٕے، مگر اهدنا الصراط المستقيم چھُ کیٛاہ؟ پرٛٮ۪تھ نٮ۪مازِ منٛز یِوان، اهدنا الصراط المستقيم، اَسہِ ہاو سیٚز وَتھ۔ ومن ذريتنا، اے پروردگار، اَسہِ تہِ بناو فرمان بردار، سٲنۍ ذُریت تہِ بناوُن فرمان بردار۔ أمة مسلمة لك، تِم گژھن آسٕنۍ چٲنۍ فرمان بردار۔ وأرنا مناسكنا وتب علينا إنك أنت التواب الرحيم۔ اے پاک پروردگار، بیٚیہِ ہیٚچھناو تہٕ اَسہِ مناسک۔ خانہ کعبہ بنوو، وۄنۍ ہیٚچھناو تہٕ حج کِتھ کٲٹھۍ چھُ کرُن۔ معلوم سپدیو، حٲج ییٚلہِ حجس نیرِ، سُہ گژھِ تیٲری کٔرِتھ نیرُن۔ صرف نہٕ یہِ کینٛہہ کہِ بس آز کوٚت چھُ گژھُن دعوتس، آز کیٛاہ چھُ کرُن، تہِ نہٕ کینٛہہ، بلکہِ سُہ گژھِ کرُن کیٛاہ؟ تیٲری تہِ۔ رۄخصت وۄخصت گوٚو ٹھیٖکھٕے، رشتہٕ دار آسہِ کانٛہہ قریٖبی، مگر اصل چھس تیٲری کرٕنۍ، عمرہ کِتھ کٲٹھۍ کرٕ، طواف کِتھ کٲٹھۍ کرٕ، حج کِتھ کٲٹھۍ کرٕ۔ وأرنا مناسكنا وتب علينا إنك أنت التواب الرحيم۔ اے پاک پروردگار، بیٚیہِ کر تہٕ اَسہِ کُن توجہ۔ ژٕ چھُکھ پٔزۍ پٲٹھۍ توجہ کرن وول، توبہٕ قبوٗل کرن وول، رحم کرن وول۔ یِمن آیہِ کریٖمن کوٚر ترجمہ یوت، تشریح نہٕ کینٛہہ۔ امہِ پتہٕ مونٛگُکھ بیٛاکھ دعا، سٮ۪ٹھاہ عجیٖب دعا۔ کیٛاہ؟ ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم۔ یہِ مونٛگُکھ بیٛاکھ دُعا۔ اے پروردگار، ییٚلہِ یہِ میٲنۍ ذُریت واریاہ پھٔہلیمٕژ آسہِ مکہ شریٖفس منٛز، تِکیٛازِ اسماعیل علیہ السلام بسووُکھ تٔتھی، بیٛاکھ صاحبزادہ سُہ بسووُکھ فلسطینس منٛز، اسحاق علیہ السلام۔ اے پروردگار، ییٚلہِ یہِ ذُریت واریاہ پھٔہلہِ، اے رۄبہٕ، بہٕ چھُسے درخواست کران، زارٕ پارٕ کران، یِمن کُن سوٗززٮ۪ن ہیٚچھناوَن وول۔ کُس سوٗزٮ۪ن؟ ہیٚچھناوَن وول سوٗزٮ۪ن یِمن کُن، نتہٕ یِم روزن یِتھے کٲٹھۍ ڈٕڈٕ مٕڈٕ۔ ربنا وابعث فيهم رسولا منهم، مگر سُہ گژھِ آسُن یِموٕے منٛز۔ يتلو عليهم آياتك۔ سُہ صاحب آسہِ یِمن یتھ میٲنِس ذُریتس پٮ۪ٹھ چٲنۍ آیے کریم تلاوت کران۔ ويعلمهم الكتاب، بیٚیہِ ہیٚچھنایہِ سُہ تِمن الکتاب۔ کتابہِ منٛز کیٛاہ کیٛاہ آسہِ لیکھِتھ، سُہ سورُے ہیٚچھنایکھ۔ والحكمة، بیٚیہِ ہیٚچھنایکھ دانٲیی، آدابِ زندگی، آدابِ بندگی۔ ويزكيهم، بیٚیہِ مانجکھ دِل، بیٚیہِ مانجکھ، صاف گژھن تِہنٛدۍ دِل۔ یعنی اگر تِہنٛدۍ دِل سیاہ آسن، سُہ کرکھ صاف۔ إنك أنت العزيز الحكيم، یہِ چھُنہٕ ژےٚ نِش مُشکِل کِہیٖنۍ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم فرموو، اے صحابہ، تۄہہِ چھا معلوٗم أسۍ کٕم چھِ؟ اَسہِ نہ حض معلوٗم کینٛہہ۔ فرمووُکھ کہِ ابراہیم علیہ الصلوۃ والسلام ییٚلہِ منٛگہٕ منٛگ کرے پروردگارس، دعا ٲسۍ منٛگان تِم، پروردگارا ہیٚچھناوَن وول سوزُن یِمن کُن، فرمووُکھ سۄ منٛگہٕ منٛگ اوس کران اللہ تعالیٰ میانے خٲطرٕ۔ اتھ کیٛاہ وجوہات چھِ؟ اسماعیل علیہ الصلوۃ والسلامس پٮ۪ٹھٕ رسول اللہ صلی اللہ علیہ وسلمن تام چھُنہٕ منٛز باغ کٕہٕنۍ نبی آمُت اتھ ذُریتس منٛز، کٕہٕنۍ نہٕ۔ بس اکے چھُ آمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یِم ژۄشوَے کامہِ کرِ تِمو۔ تلاوت تہِ ٲسۍ کران تِمن برونٛٹھ کنہِ، ہیٚچھناوان ٲسِکھ قرآنِ پاک پرُن کِتھ کٲٹھۍ چھُ، کتاب ٲسِکھ ہیٚچھناوان قرآنِ پاک، عقیٖدٕچ تعلیٖم ٲسۍ دِوان، اعمالن ہٕنٛز تعلیٖم ٲسۍ دِوان، یِم سٲری چیٖز۔ حکمت تہٕ دانٲیی ٲسِکھ ہیٚچھناوان۔ وُنہِ اوس مُفتی صٲب بیان کران کیٛاہ کیٛاہ ٲسۍ ہیٚچھناوان رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ ٲسِکھ کران تزکیہ، دِل صاف کران۔ اگر تزکیہ آسہِ نہٕ انسانس کِہیٖنۍ، کتابن منٛز چھُ لیکھِتھ، تیٚلہِ آسہِ شکل انسانس انسان سٕنٛز، مگر أنٛدرٕ آسہِ نہٕ سُہ انسان کینٛہہ۔ یہِ چھُ زیوٗٹھ موضوع، صرف کرٕ بہٕ اشارے یوت۔ فرمووُکھ، شکل آسٮ۪س انسان سٕنٛز، مگر بٲطن آسہِ نہٕ انسان کینٛہہ۔ پتہٕ کرِ انسان تِمے کامہِ، یِم کامہِ جانور کران چھُ۔ گۄڈٕ بنٮ۪س پرندٕ۔ کیٛاہ؟ پرندٕ گوٚو اُڑنے والا جانور، مثلاً کاو۔ شکل چھس انسان سٕنٛز، أنٛدرٕ چھُ کاو بنیومُت۔ یہِ کرِ کاوٕ سٕنٛز کٲم۔ کاو کیٛاہ چھُ کران؟ ڈوٗنِس تھپھ دِوان، ژوٗنٛٹھِس تھپھ دِوان، مکایہِ وَچہِ دِوان تھپھ تہٕ ژلان۔ یہِ انسان تہِ آسہِ یِتھَے کٲٹھۍ تھپھ دِوان۔ گوٚو بیٚیہِ سٕنٛدِس باغس منٛز، وولُن ڈوٗن تٔتھۍ، وولُن ژوٗنٛٹھ، پھُٹرٲوُن مکایہِ what, لوٗنُن گاسہٕ لوو، یِمے کامہِ کرِ یہِ۔ مگر دٔچھُن کھووُر آسہِ نظر گۄڈٕ دِوان، یِتھ کٲٹھۍ کاو دٔچھُن کھووُر نظر دِوان، موقعہٕ چھُ وٕچھان۔ اَمہِ پتہٕ ییٚلہِ بۄن پہن گژھِ، بنٮ۪س چرندٕ۔ گۄڈٕ کیٛاہ بنیوس؟ پرندٕ۔ وۄنۍ کیٛاہ بنٮ۪س؟ چرندٕ گوٚو چرنے والا، گُپُن۔ گُپُن چھُنہٕ دٔچھُن کھووُر وٕچھان کینٛہہ، یِوان تہٕ وسان سیوٚدُے تہٕ لاگان کھیوٚن۔ ہاکہٕ ڈوٗر ٲسۍتن بٕتھِ، کھسیٖل ٲسۍتن بٕتھِ، اَلہٕ ٲسۍتن، کیٛاہ آسہِ بٕتھِ، اَلہٕ کُلۍ کھیٚیہِ سورُے۔ یہِ انسان تہِ ہسا چھُ، یُس انسان أنٛدرٕ آسہِ بنیومُت چرندٕ، یہِ تہِ چھُ انان حرام حلال سورُے کیٛاہ کٔرِتھ؟ جمع کٔرِتھ، انان سورُے جمع کٔرِتھ، بران پننہِ یٔڈ۔ اور نبی کریم صلی اللہ علیہ وسلم فرموو، ٲخر زمانس منٛز آسن لُکھ کھٮ۪وان حلال تہِ تہٕ حرام تہِ، تمیُک تمیٖز آسہِ نہٕ کینٛہہ۔ أنٛدرٕ کیٛاہ گُدرِ؟ غٲر مسلم سُنٛد چھُنہٕ ملالے، مسلمان تہِ آسن کھٮ۪وان یِتھَے کٲٹھۍ۔ حضرت مولانا فیض الحسن صٲب کشمیری رحمتہ اللہ علیہ، تِم ٲسۍ راجوری ہٕنٛدۍ، دیوبند ٲسۍ پرناوان۔ جوٲنی منٛزٕے گوٚو تِہُنٛد انتقال۔ تِمن کٔر اَکہِ اَکہِ دۄہ دعوت، چایہِ دعوت۔ حضرتو نیوٗ تشریٖف۔ اچانک پرٛژھوس، فرموس، "آپ رشوت تو نہیں لیتے؟ ژٕ ما چھُکھ رشوت رٹان؟" تٔمۍ دوٚپُس، "حضرت، یہ میں نے تنخواہ کے پیسوں سے چائے بنائی ہے۔" اَمی رشوت چھُس رٹان، مگر ژٕ چانومکھ نہٕ رشوتٕچ چاے کینٛہہ، بلکہِ حلال تنخواہ۔ حضرتو فرموس، "بات تو ایک جیسی ہے، بات تو"، چاے چیٚیکھ نہٕ کِہیٖنۍ، ؤتھۍ تہٕ آے۔ "بات تو ایک جیسی ہے" کیٛاہ؟ اَمیُک معنی کیٛاہ گوٚو؟ کِتابَن منٛز چھُ لیکھِتھ، فقہ چٮ۪ن کِتابَن منٛز، یُس مُلٲزِم رُشوت تہِ رَٹان آسہِ، پَتہٕ رَٹہِ تنخواہ تہِ۔ رُشوت گوٚو حرام ٲسۍتھٕے، اَتھ چھُنہٕ کِتابہِ نظر دِنٕچ ضروٗرت کینٛہہ تہِ۔ فرمووُکھ، مگر تٔمِس گژھِ تنخواہ تہِ حرامٕے۔ کیٛاہ گژھٮ۪س؟ رٮ۪تۍ رَٹہِ سُہ تنخواہ، سُہ تہِ گژھِ حرام۔ وۄنۍ اگر سُہ قۄربان کرِ تِمن پونٛسن، سُہ تہِ حرام، سُہ گژھِ نہٕ قبوٗل کینٛہہ۔ عمرہ کرِ، حج کرِ، کٕہٕنۍ عمل چھنہٕ تٔمِس قبوٗل۔ نعوذ باللہ من ذالک، خۄداے بچٲیِن۔ معموٗلی لالچہِ موٗجوٗب کوتاہ نۄقصان کوٚر أمۍ۔ سوال، تنخواہ حلال چھُ، أمِس کیٛازِ گوٚو حرام؟ أمِس گوٚو حرام اَمہِ موٗجوٗب، أمۍ چھُ بدلہٕ روٚٹمُت، أمۍ چھُ اُجرت، یہِ چھُ رٹان وۄنۍ نَیہِ یپٲرۍ کِنۍ۔ سوال، تیٚلہِ گژھِ حض آسُن رُشوت حلال؟ سُہ گژھِ حض نہٕ حلال اَمہِ موٗجوٗب، کیٛازِ أمۍ چھُ رُشوت روٚٹمُت عوامس نِش۔ کٔمِس نِش؟ بدلہٕ روٚٹ أمۍ عوامس نِش اگنس دۄگن۔ أمِس اوس رٹُن سُہ کٔمِس نِش؟ حکوٗمتس نِش۔ بہرحال، اَمِچ تفصیٖل چھےٚ مےٚ وَنٕنۍ کینٛہہ، تہٕ گوٚو أمِس حرامٕے تہِ۔ پتہٕ ییٚلہِ بۄن پہن گِرِ، پتہٕ بنٮ۪س دٔرِنٛدٕ۔ کیٛاہ بنٮ۪س؟ شکل آسٮ۪س اِنسان سٕنٛز، مگر دٔرِنٛدٕ صفت آسہِ۔ بمبہِ منٛز اوس اکھ سٲتھی، دوٚپُن، ڈاکوٗ لاریو أکِس لڑکی، تٔمِس ٲسۍ سۄنہٕ سٕنٛدۍ کٔڑۍ لٲگِتھ۔ رٔٹٕن أکِس جایہِ، وۄنۍ ما نیرن سۄنہٕ سٕنٛدۍ کٔڑۍ؟ شرٛاکھ ٲسٕس سۭتۍ، کھۄنہٕ وَٹھ پٮ۪ٹھ ژٔٹنَس نٔر تہٕ آو نٔر ہٮ۪تھ۔ بیٚیِس بٔچی ٲسۍ پایل لٲگِتھ، پایل تِم سۄنہٕ سٕنٛدۍ۔ ڈاکوٗ آو، تٔمۍ نیوٗ تٔمِس کھور ژٔٹِتھ تہٕ آو ہٮ۪تھ واپس پایل۔ یِتھۍ واقعات۔ معلوٗم سپدیو کہِ شکل چھےٚ کٕہٕنٛز اِنسان سٕنٛز، مگر أنٛدرٕ چھِنہٕ اِنسان کینٛہہ۔ تَوَے فرموو رسوٗلِ پاک صلی اللہ علیہ وسلمو کہِ قیامتس منٛز، محشر کِس مٲدانس منٛز وۄتھن نہٕ سٲری اِنسان رویہِ کینٛہہ۔ عرض کوٚرُکھ، حضرت، تیٚلہِ کَمہِ رویہِ وۄتھن؟ فرمووُکھ، أڑۍ وۄتھن خنزیٖر سٕنٛزِ شکلہِ منٛز، أڑۍ وۄتھن جانورن ہٕنٛزِ شکلہِ منٛز۔ یہِ بٲطِن آسہِ تٔتھۍ شکلہِ منٛز وۄتھن۔ ییٚلہِ اِنسان أنٛدرٕ دٔرِنٛدٕ بنہِ، دوستو، گُپنن کریو صرف مٲلی نۄقصان یوت، یہِ کرِ جٲنی نۄقصان تہِ، بیٚیہِ کرِ خطرناک نۄقصان۔ بمبٲری کرِ اِنسانن، گالہِ سارنٕے مۄکلایہِ، زالہِ لُکن۔ یِتھ کٲٹھۍ دُنیاہس منٛز یِتھۍ واقعات آے پیش۔ سُہ سونٛچہِ نہٕ یہِ کینٛہہ، یِم تہِ اِنسانٕے چھِ، نہ، زالہِ بازرن ہٕنٛدۍ بازر زالہِ، لُکن زالہِ یِتھَے کٲٹھۍ گرن منٛز، أمِس آسہِ دٔرِنٛدٕ بنیومُت۔ پتہٕ ییٚلہِ بۄن پہن گِرِ، تیٚلہِ بنٮ۪س گٔزِنٛدٕ۔ کیٛاہ بنٮ۪س؟ گٔزِنٛدٕ گوٚو یُس ٹوٚپ دِوان چھُ، سرُپھ تہٕ بِچ۔ پتہٕ کیٛاہ کرِ یہِ؟ حسدس منٛز یِیہِ ولنہٕ۔ ہمسایہِ سُنٛد حسد، بٲے سُنٛد حسد، أمۍ کیٛازِ کٔر ترقی، أمۍ کیٛازِ أنۍ گٲڑۍ، أمِس کیٛازِ پھل نیران اصل باغس، أمِس کیٛازِ ڈوٗنۍ وسان ییٖتۍ، أہٕنٛدۍ شُرۍ کیٛازِ پران؟ آز چھِ زبردست شکایت اَمِچ۔ کیٛاہ؟ ہتہٕ حض سحر گرو گٲلۍ، سحر گرو کران سحر، اور سحر کرُن چھُ کُفُر۔ کیٛاہ چھُ؟ کِتابن منٛز چھُ صاف لیکھِتھ، یُس جادو کرِ بیٚیِس، سُہ چھُ کٲفِر گژھان تَمہِ ساتہٕ پانہٕ۔ اس لیے فرمووُکھ، شکل آسہِ اِنسانن ہٕنٛز، مگر بٲطِن آسہِ نہٕ اِنسان کِہیٖنۍ۔ حدیث پاکس منٛز آو واقعہ اکھ، بس سُہ کرٕ بہٕ عرض تہٕ کتھ کرو ختم أتھۍ پٮ۪ٹھ۔ حضرت عدی رضی اللہ تعالیٰ عنہ روایت فرماوان، فرمان، بہٕ ہسا اوسُس رسول اللہ صلی اللہ علیہ وسلم نِش، تِہنٛدِ مجلس منٛز۔ اکھ نفر ژاو، تٔمۍ کٔر بۄچھِ ہٕنٛز شکایت، الجوع، الجوع، بہٕ حض چھُس بۄچھِ مورمُت، بہٕ چھُس بۄچھِ مورمُت۔ فاقے اوس، آو تہٕ بیوٗٹھ۔ پٔہر کھنٛڈ گوٚو، بیٛاکھ شخص ژاو، تٔمۍ کٔر شکایت، بہٕ حض چھُس مُسافِرا اکھ، مےٚ اوس سامان سۭتۍ، سُہ نیوٗکھ مےٚ وَتہِ لوٗٹِتھ۔ سوٲرۍ تہِ نیٖہَم تہٕ سامان تہِ نیوٗہَم، چوب تہِ دِتِہَم۔ ڈاکوَن ہٕنٛز شکایت کٔرٕن، یہِ تہِ آو تہٕ بیوٗٹھ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم فرموو حضرت عدیَس، حضرت عدی گوٚو حاتم طائی سُنٛد صاحبزادٕ۔ حاتم طائیَن چھُنہٕ نبوتُک دور وُچھمُت کینٛہہ، مگر تِہنٛدیو اولادو چھُ کلمہٕ پوٚرمُت۔ حضرت عدی رضی اللہ تعالیٰ عنہ فرمووس، اے عدی، حیرہ چھُکھا گوٚمُت؟ عرض کوٚرُن، نہ حض، بہٕ چھُس نہٕ گوٚمُت حیرہ کینٛہہ، البتہ بوٗزمُت چھُم۔ سۄ چھِ جاے اکھ عراقس منٛز، مقام حیرہ۔ فرمووُس، اکھ خاتوٗن وٕچھہن ژٕ، سۄ یی مقام حیرہ پٮ۪ٹھ۔ کُنی زٔنۍ، خۄداے سٕنٛدِ خوفہٕ ورٲے آسہِ نہٕ تٔمِس مخلوٗقُک خوف کینٛہہ۔ سۄ یی، کرِ زیارت خانہ کعبٕچ، طواف کرِ، عمرہ کرِ، پرٛژھنس آسہِ نہٕ تٔمِس کٕہٕنۍ۔ مےٚ آو فوراً دِلس منٛز خیال، اما سانہِ قبیٖلٕکۍ ڈاکوٗ کوٚت گژھن؟ سانہِ قبیٖلٕکۍ، تِکیٛازِ یُس عراق پٮ۪ٹھ یی، تٔمِس چھِ وَتھ کپٲرۍ؟ سانہِ قبیٖلہٕ کِنۍ۔ یہِ آو مےٚ دِلس منٛز خیال۔ وقتا گوٚو، مےٚ وٕچھ اکھ زٔنۍ اکھ پکان، کُنی زٔنۍ۔ مےٚ دوٚپ، ہاے افسوس کی بات، أمِس چھُ قٲفلہٕ چھُٹیومُت، کُنی زٔنۍ بِچٲر، وۄنۍ کیٛاہ بَنہِ أمِس؟ بہٕ گوس نزدیٖک، سلام کلام کرنہٕ پتہٕ مےٚ دوٚپ تٔمِس، دٮ۪دٕ صٲب، ژٕ کیٛازِ کُنی زٔنۍ؟ ژےٚ چھُیا قٲفلہٕ چھُٹیومُت؟ دوٚپُن، نا گوٚبرو، قٲفلہٕ نا چھُٹیو نہٕ کینٛہہ۔ أمِس تیٚلہِ؟ دوٚپُن، بہٕ حض چھَس کُنی زٔنۍ۔ سۭتۍ کُس چھُے؟ دوٚپنَس، اللہ تعالیٰ تہٕ بیٚیہِ کُس؟ دوٚپنَس، آیَکھ کَتہِ پٮ۪ٹھ؟ دوٚپنَس، واریاہ دوٗر، تَتھ وَنان مقامِ حیرہ، تَتے پٮ۪ٹھ آیَس۔ دوٚپنَس، گژھُن کوٚت چھُے؟ دوٚپُن، گژھُن چھُم خانہ کعبہٕ۔ ییٚلہِ أمۍ وۄنۍ یِم سٲری چیٖز ؤنۍ، بہٕ آیَس مقامِ حیرہ پٮ۪ٹھ، کُنی زٔنۍ چھَس، خۄدایَس ورٲے چھُم نہٕ سۭتۍ کٕہٕنۍ، گژھُن چھُم خانہ کعبہٕ۔ اور بے اختیار درٛاو تِہنٛزِ زیٚوِ منٛز، صدق رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ٲس پیشن گویی۔ اکھ گوٚو شرعی مسلہٕ، شرعی مسلہٕ گوٚو محرمس ورٲے ہیٚکہِ نہٕ سفر کٔرِتھ زنان موٚڑ کِہیٖنۍ، مگر یہِ ٲس پیشن گویی، یہِ گٔے برابر۔ بخاری شریف منٛز چھِ روایت موجود۔ سوال چھُ، تِم قبیٖلٕکۍ ڈاکوٗ کوٚت گٔے؟ یہِ چھُنہ مسلہٕ۔ أمِس خاتوٗنہِ کیٛازِ کوٚر نہٕ لوٗٹھ وَتہِ کٲنٛسہِ؟ أمِس کیٛازِ نیوٗکھ نہٕ چھیٖنِتھ وَتہِ سامان؟ یِم لُکھ پننٮ۪ن کورٮ۪ن پانے زِندَے دفن ٲسۍ کران، تِم کیٛاہ مانہِ ہن أمِس بُجہِ؟ تِم کوٚت گٔے؟ قٲفلہٕ وٲلۍ ٲسۍ پکان، جوان ٲسۍ بٔستِیو نیٚبرٕ کنہِ آسان، ترٛیش ہٮ۪تھ پرٛاران کہِ اورٕ یی قٲفلہٕ، أسۍ کرو خدمت قٲفلہٕ والٮ۪ن۔ علیک سلیک ٲسۍ تِمن کران، اکرام احترام، جان پہچان نہٕ کٕہٕنۍ، رشتہٕ دٲری نہٕ کِہیٖنۍ، ترٛیش چاناوان۔ قٲفلہٕ والٮ۪ن دَپان، سون تام یہِ کینٛژھا کھیٚیِو، سفر چھُ واریاہ دوٗر۔ قٲفلہٕ وٲلۍ ٲسۍ دَپان، نا گوٚبرو، اَسہِ نہ چھُنہٕ موقعہٕ وٕنکٮ۪س کینٛہہ۔ اچھا، موقعہٕ چھُو نہٕ کینٛہہ، نۄم ژۄچہِ کٔرۍتو قبوٗل، یہِ ٹھیلہٕ نیٖتو پانَس سۭتۍ، یہِ ژۄچہِ دٔج نیٖتو پانَس سۭتۍ، ییٚتٮ۪تھ موقعہٕ یی تَتٮ۪تھ کھیٚیتو۔ یِم ٲسۍ حٲران گژھان قٲفلہٕ وٲلۍ، اما یہِ کۄس جماعتھا چھِ؟ قٲفلہٕ وٲلۍ ٲسۍ یِمن جوانن وَنان، تۄہہِ جوانو، تُہۍ کَتِکۍ چھِو؟ تُہۍ کَتہِ روزان؟ أسۍ حظ چھِ روزان یَتھ بستی منٛز۔ تُہۍ چھِوا یَتھ بستی منٛز روزان؟ اہن حظ، آ۔ ییٚتہِ کیٛاہ ڈاکوٗ ٲسۍ اَتہِ یا ڈاکوٗ والنہِ بستی منٛز؟ اہن حظ، أسۍ چھِ أتی روزان۔ اَتہِ ڈاکوٗ ٲسۍ آسان، تِم کوٚت گٔے؟ کیٛازِ اَتہِ ٲسۍ سٲری جوان کیٛاہ؟ ڈاکہٕ ترٛاوان۔ کیٛاہ پٔزۍ پٲٹھۍ ٲسۍ سٲری جوان ڈاکہٕ ترٛاوان؟ بِلکُل۔ بہٕ گوس أکِس بستی منٛز اَکہِ دۄہ بیان کرنہِ۔ شام برونٛٹھٕے سمکھے مےٚ اَتہِ کینٛہہ زِٹھۍ۔ دوٚپُکھ، مُفتی صٲب، کَس پَرٮ۪کھ واز؟ مےٚ دوٚپُس، دٔلیٖل؟ دوٚپُن، نہ حظ، یِمن واز بوزُن اوس، تِم چھِنہٕ مٔشیٖد یِونٕے۔ تِم چھِنہٕ مٔشیٖد۔ دوٚپُن، بوزٕنۍ گٔے جوان، تِم نہ حظ یِن نہٕ یور کینٛہہ۔ مےٚ دوٚپُس، تِم کوٚت گٔمٕتۍ؟ دوٚپُن، شام پتہٕ چھِ تِم بیٚہوان ہاے وے یَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ لٲنہِ، پھٮ۪رن لٲگِتھ، چاہے جوٗن آسہِ یا جُلاے آسہِ۔ پھٮ۪رن لٲگِتھ کیٛازِ بیٚہوان؟ دوٚپُن، اورٕ ییٚلہِ گاڑِ وول آو، تٔمِس چھِ پتہ یہِ جوان چھُ ییٚتٮ۪ن کھڑا، أمِس چھُ پھٮ۪رن لٲگِتھ۔ اور سُہ رُکایہِ گٲڑۍ أمۍ سٕے نِش برابر۔ تٔمِس چھِ پتہ ریٹ کیٛاہ چھِ۔ سُہ کڑِ پونٛسہٕ، یہِ پِلنایہِ شراب بوتل یورٕ۔ دوٚپُن، 90 فیٖصدی جوان چھِ شراب کٕنان اور تِمن چھِ پھٮ۪رن لٲگِتھ آسان، ٹھیلہٕ ہن أنٛدٕرۍ کِنۍ۔ یہِ گوٚو مُسلمان لڑکہٕ، ییٚمِس مول تہِ مُسلمان، بٕڈِبب تہِ مُسلمان، یُس دۄہس منٛز بانٛگہٕ بوزان خبر کۭژاہ۔ دوستو، سُہ ییٚلہِ یِم کار کرِ تہٕ یِمن بِچارٮ۪ن نہٕ اسلام آسہِ، تِم کیٛاہ آسن کران؟ قرآن پاکن تہِ فرموو تِہنٛز زندگی، تَمِچ تفصیٖل چھَنہٕ مےٚ وَنٕنۍ کِہیٖنۍ۔ اس لیے ٲسۍ دَپان، اہن حظ، أسۍ چھِ اَمے بستی ہٕنٛدۍ، ییٚمہِ بستی ہٕنٛدۍ روزن وٲلۍ ڈاکوٗ ٲسۍ۔ یِم قٲفلہٕ وٲلۍ ٲسِکھ وَنان کہِ تُہۍ کِتھ کٲٹھۍ بدلیوٕ تیٚلہِ؟ اَتہِ ٲسۍ سٲری ڈاکوٗ ٲسۍ، تِم ٲسۍ ڈاکہٕ ترٛاوان ٲسۍ۔ یِم ٲسِکھ وَنان، بِلکُل، أسۍ حظ ٲسۍ تی، یہِ تۄہہِ پَتہ چھو، مگر اللہ تعالیٰ ہن کوٚر اَسہِ پٮ۪ٹھ احسان۔ رۄبَن کیٛاہ احسان کوٚر؟ اللہ تعالیٰ ہن سوٗز رسول اکرم صلی اللہ علیہ وسلم اور اَسہِ پوٚر کلمہٕ، اَسہِ کوٚر توبہٕ تِہنٛدِس دستِ مُبارکس منٛز۔ تِمے بُرٲیی آسہٕ سارے اَسہِ، تِمو چھٔلۍ سٲنۍ دِل، تِم گٔے صاف۔ أسۍ ٲسۍ بُت پرستی تہِ کران، أسۍ ٲسۍ مُشرِک ٲسۍ أسۍ، وۄنۍ چھُ اَسہِ ایٖمان اوٚنمُت وحدہ لا شریٖکس، کُنِس پروردگارس تٕہنٛزٕے عبادت بندگی کران۔ تمام خرافات ترٛٲے أسۍ، شراب ٲسۍ چٮ۪وان، ڈاکہٕ ٲسۍ ترٛاوان۔ نبی کریم صلی اللہ علیہ وسلم فرموو، شراب چھُ حرام، اتھ پٮ۪ٹھ چھِ لعنت آمٕژ۔ اَسہِ کوٚر تتھ تہِ توبہٕ۔ فرموو، مخلوق مہ ستٲیِون کینٛہہ، مخلوق چھُ خۄداے سُنٛد عیال، الخلق عیال اللہ۔ اور اَسہِ کوٚر سٲرسٕے توبہٕ۔ أسۍ چھِ وۄنۍ پرٛانٮ۪ن گۄناہن معٲفی منٛگان پروردگارس۔ قٲفلہٕ والٮ۪ن پھیران، اَسہِ ما چھُ کٲنٛسہِ ظُلم کوٚرمُت، سُہ ہیٚتن بدلہٕ اَسہِ در دُنیا۔ اَوَے چھِ أسۍ خدمت کران قٲفلہٕ والٮ۪ن۔ سٲنۍ دِل بدلے۔ اَسہِ اوس دُنیاہُک تمنا، لالٕچ، سُہ درٛاو دِلہٕ منٛز۔ وۄنۍ چھُ آخرتُک اَسہِ ڈر تہٕ خوف۔ پُلہِ صراط چھُ برونٛٹھ کنہِ، مٲدانِ محشر چھُ برونٛٹھ کنہِ۔ بیٚیہِ ٲس اَسہِ پتہ یِہوٚے زندگی چھِ، بیٚیہِ چھَنہٕ زندگی کِہیٖنۍ۔ مگر وۄنۍ چھُ سون عقیٖدٕ یہِ کہِ یِہوٚے یوت زندگی چھَنہٕ کینٛہہ۔ یہِ چھِ عارضی زندگی، اصل زندگی چھِنہٕ واجٮ۪ن کر؟ مرنہٕ پتہٕ۔ اور قرآن پاکن اوس فرمومُت، سُہ صاحب سوزُن تِمن کُن یُس تِہِنٛدۍ دِل کیٛاہ کرِ؟ مانجہِ۔ دوستو، بزرگو، یُس یہِ دیٖنی چلت پھِرت چھِ گژھان، مدرس چھِ، مکاتب چھِ، دعوت و تبلیغ چھِ، اجتماع چھِ گژھان، امیُک مقصد کیٛاہ چھُ؟ امیُک مقصد چھُ سُے مِشن، یُس مِشن ہٮ۪تھ آے رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ تتہِ تہِ ووٚنُکھ گۄڈٕنیُک مقصد، یتلو علیہم آیاتک، تِم کرن تلاوت۔ 2 ؤری برونٛٹھ ٲس آمٕژ وفد لندنٕچ یور کٔشیٖرِ منٛز۔ تِمو ٲسۍ سۄمبرٲومٕتۍ یِم انگلش میڈیم وٲلۍ، بیٚیہِ سۄمبرٲیِکھ أسۍ مولوی تہِ۔ پتہٕ دوٚپ تِمو، أسۍ چھِ اکھ پیغام ہٮ۪تھ آمٕتۍ یتھ کٔشیٖرِ۔ اَسہِ ہسا تُل مُصیٖبت، بُگت واریاہ تتہِ لندنس منٛز، مگر تۄہہِ گوٚژھوُ نہٕ بُگتُن پیوٚن کینٛہہ۔ اَسہِ ووٚن تِمن، کیٛازِ؟ دوٚپُکھ، کٔشیٖرِ ہِنٛدۍ رپورٹ ہسا چھِ بڑٕ خطرناک۔ یُس سُہ کٔشیٖرِ ہُنٛد جوان چھُ، تِکیٛازِ أمِس چھُنہٕ علمِ دیٖنَس سۭتۍ کانٛہہ لۄے کھۄے کینٛہہ۔ اکثریت چھِ یِمنٕے جوانن ہٕنٛز، الا ماشاء اللہ۔ یِہُنٛد ایمان تہٕ دیٖن چھُ خطرس منٛز، تِکیٛازِ بیٚیہِ چھِ یِم پران سکوٗلن منٛز، انگلش میڈیم اور کالجن منٛز، ییٚتہِ دیٖنِ اسلامُک نام و نِشان تہِ چھُنہٕ کِہیٖنۍ۔ بیٚیہِ چھُ یِہُنٛد سیلبس تہِ عجیٖب و غریٖبٕے، NCERT course کیٛاہ کیٛاہ چھُ۔ تِمو ووٚن کہِ یِہے صوٗرت حال ٲس لندنس منٛز۔ مُسلمان لڑکہٕ ہسا ٲسۍ گژھان پرنہِ کوٚت؟ انگلش میڈیم سکوٗلن وغیرہ۔ پرناون وٲلۍ ٲسۍ ییٚتہِ کرسچن۔ مٲلِس ماجہِ اوس نہٕ اُکُن فِکرا کینٛہہ، دوٚپُن، ڈگری گژھِ میون نیٚچوٗ کرُن، یے مُسلمان چھُ ٲسۍتھٕے۔ ییٚلہِ تِمو گریجویشن مۄکلٲو، بٔڑۍ بٔڑۍ ڈگری کٔرِکھ، M.Tech، B.Tech وغیرہ، MA وغیرہ کوٚرُکھ سورُے۔ تِم سٲری لڑکہٕ بنے پتہٕ کرسچن۔ کیٛاہ بنے؟ تِم گٔے مُرتد سٲری۔ ادٕ آو تِہنٛدٮ۪ن مالٮ۪ن ہوش، ہاے افسوس کی بات۔ أسۍ ٲسۍ دپان، یِم پرن تعلیٖم، مگر یِم گٔے ایمان نِشی۔ اصل مٲلِس چھِ دگ یِوان أنٛدٕرۍ کِنۍ وۄتھان کہِ نیٚچوٗ گژھِ ہا، خۄدا تعالیٰ دِنہِ حظ مُرتد۔ اس لیے آے تِمن علماہن نِش، زارٕ پارٕ کوٚرہوکھ، یِم گٔے اتھو منٛز، یِم پھیرن نہٕ واپس کینٛہہ۔ سمجھاونٕچ کوٗشِش کٔرٕکھ، مگر تِمو مون نہٕ، تِکیٛازِ یِم 14، 20، 15 ؤرین پوٚرمُت آسہِ، یہِ ہسا یہِ یِمن کرسچن سکوٗلن منٛز، سُہ کیٛاہ مُسلمان آسہِ پتہٕ؟ یِم ہسا لۄکٕٹۍ لۄکٕٹۍ وۄنۍ باقٕے چھِ، یِم بچٲوتوکھ، دوٚپُکھ، ٹھیٖک چھُ، سوٗزِکھ سا مکتب۔ کوٚت سوٗزِکھ؟ مدرسہٕ نہٕ کینٛہہ، مکتبس منٛز صُبحس شامس کٔرِکھ سا پابنٛد۔ بالکل کٔرِکھ تِم پابنٛد۔ نتیٖجہٕ درٛاو اکھ، یہِ ہسا یہِ سیلبس دیُت تِمو پتہٕ ترتیٖب اکھ، تہٕ برابر کِتھ کٲٹھۍ پرناوو أسۍ، کمہِ اندازٕ۔ یُس 12 ؤرین تِمن منٛز پرُن اوس، تِمن مکتبن منٛز، صُبحس یا شامس اکھ اکھ گنٹہٕ، 12 ؤرین منٛز بنیو سُہ حافظ کلام اللہ۔ ہُپٲرۍ کِنۍ چھُ پران تہِ سکوٗل، 12 ؤرین منٛز اچھا خاصا مولوی۔ پتہٕ کرے یِمو کالجہِ والیو، باقٕے یونیورسٹی والیو تِمن پٮ۪ٹھ محنت، مگر تِمن اندیو نہٕ، تِم روٗدۍ ایمانس پٮ۪ٹھ برابر۔ یِم زن نہٕ مکتب چھِ، امہِ سۭتۍ چھُ سانٮ۪ن بچن ہُنٛد، یُس زن نٔو یہِ جنریشن یتھ ونو أسۍ، نٔو نسل، دوستو، امہِ سۭتۍ چھُ یِہُنٛد ایمان روزان کیٛاہ؟ محفوٗظ۔ أسۍ نیرو دُنیا منٛزٕ، مگر سانٮ۪ن اولادن منٛز گژھِ دیٖن آسُن۔ یِہے فِکر ٲس یعقوب علیہ الصلوۃ والسلامس، ییٚلہِ تِمو پنٕنۍ اولاد أنۍ جمع کٔرِتھ، فرمونکھ، "ما تعبدون من بعدی۔" بہرحال، امہِ چی اکھ کوٗشِش اکھ چھِ أسۍ یتھ بستی منٛز، تہٕ وۄنۍ چھِ یِم بچہِ تہِ کینٛہہ اَسہِ آمٕتۍ ییٚتٮ۪تھ، انشاءاللہ یِمن دِمو انعام، اور تمہِ پتہٕ آسہِ انشاءاللہ أتھۍ سۭتۍ آسہِ نٮ۪ماز انشاءاللہ۔